پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوجٕچ قتل و غارت گری، لوٗٹھ مار تہٕ مابقی پُرتشدد کاروٲیین ہُنٛد سلسلہٕ جٲری۔ یَوٕ بۄدوارِ دۄہ آیہِ کٹھوعہ ضلعس منٛز مزید زٕ بے گُناہ نوجوان بھارتی فوج کہِ دٔسۍ فرضی جھڑپہِ منٛز شہید کرنہٕ، ییٚلہِ زن کینٛہہ دۄہ برٛونٛہہ 4 جوٗن پلوامہِ تہِ امتیاز احمد پالا ناوُک کٲشُر نوجوان رٹنہٕ پتہٕ دورانِ حراست شہید کرنہٕ آو۔ بھارتی قٲبض فوجس ہرگاہ کٲشرٮ۪ن ہٕنٛز نسل کشی باپتھ گۄڈے افسپا کِنۍ حد روٚس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر مودی حکوٗمتہٕ کہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یکطرفہٕ اقدام پتہٕ آو عملاً مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوجی راج نافذ کرنہٕ۔ 5 اگست کہِ اقدام پتہٕ چھِ بھارتی قٲبض فوج کٲشرٮ۪ن انتقٲمی کاروٲیی کِنۍ، یعنی ظلم و تشدد تہٕ قتل و غارت گری ہُنٛد نِشانہٕ بناوان۔ 5 اگست کہِ اقدام پتہٕ سپُد بھارتٕچ ریاستی دہشت گردی منٛز برٛونٛہمہِ نِش تہِ زیادٕ ہُرٮ۪ر۔ 5 اگست سنہٕ 2019 پتہٕ أزیُک تامتھ آیہِ 875 کٲشِرۍ بھارتی قٲبض فوج کہِ دٔسۍ شہید کرنہٕ، ییٚلہِ زن پٔتمہِ رٮ۪تہٕ تہِ ٲٹھ کٲشِرۍ شہید کرنہٕ آیہِ۔ کُلہم پٲٹھۍ آیہِ 1989 پٮ۪ٹھ أزیُک تامتھ 96,308 کٲشِرۍ شہید کرنہٕ۔ اتھ دوران آیہِ 10,000 کھۄتہٕ زیادٕ کٲشِرۍ گرفتٲری پتہٕ مُلشدٕے لاپتہ کرنہٕ، یِہٕنٛز نہٕ کُنہِ جایہِ کانٛہہ قبر تہٕ نہٕ زِنٛدٕ آسنٕچ کانٛہہ خبر چھِ۔ ساسہٕ بٔدۍ کٲشِرۍ چھِ محض تحریک آزٲدی سۭتۍ وابستگی تھاونہٕ سببہٕ ؤری وادو پٮ۪ٹھ دوٗر دراز بھارتی جیلن تہٕ عقوبت خانن منٛز قٲد تھاونہٕ آمٕتۍ۔ NIA تہٕ مابقی بھارتی تحقیقاتی ادارٕ تہٕ ایجنسی تہِ چھِ کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی دباونہٕ باپتھ استعمال کرنہٕ یِوان۔ سُہ کُس ظُلم تہٕ تِم کٕم سامرٲجی اقدام چھِ، یِم نہٕ بھارت کٲشرٮ۪ن حقِ آزٲدی ہٕنٛدِ مطالبہٕ نِش دستبردار سپدن باپتھ مجبوٗر کرنہٕ باپتھ آزماوان چھِنہٕ؟ مگر امہِ باوجوٗد چھِ یہِ حقیٖقت تہٕ پزر پننہِ جایہِ بدستوٗر موجوٗد زِ تمام تر ظُلم، بھارتی فوجی بربریت تہٕ نوجوانن ہٕنٛزِ غمناک شہادتو باوجوٗد چھِ کٲشِرۍ تا حصوٗلِ آزٲدی پنٕنۍ جدوجہد جٲری تھاونہٕ حوالہٕ پُرعزم۔